یتھ آسمانس کُن ژٕ شامن نظر چھُکھ تراوان، دل چھُے خۄش گژھان آسمانس پٮ۪ٹھ تارک وٕچھِتھ، آسمانس پٮ۪ٹھ کہکشاں وٕچھِتھ، آسمانس پٮ۪ٹھ زوٗن وٕچھِتھ، لیکن اللہ تعالیٰ چھُے فرماوان، یہِ آسمان تہِ پھاٹناوان، یہِ زیب و زینت تہِ تھاوٕ نہٕ بہٕ کینٛہہ ییٚمہِ دُنیہٕچ۔ وَإِذَا الْكَوَاكِبُ انتثرت۔ دوٚپُن، آسمانٕکۍ تارک تہِ والکھ بۄن، آسمانٕکۍ تارک تہِ وسن آسمان پٮ۪ٹھ بۄن۔ وَإِذَا الْكَوَاكِبُ انتثرت وَإِذَا الْبِحَارُ فُجِّرَتْ۔ یتھ سمندرس پٮ۪ٹھ میون جوان وٕنکٮ۪ن سیلفی تُلان، فوٹو تُلان، باقٕے چیٖز کران۔ اللہ اللہ، قرآن فرماوان، وَإِذَا الْبِحَارُ فُجِّرَتْ۔ ییٚمہِ دۄہ پروردگار اتھ سمندرس کرِ آلو، اعلان کرٮ۪س، اے سمندر، نیر از پننہِ حرکت منٛز نٮ۪بر۔ تتہِ چلہِ نہٕ پتہٕ بنٛڈ دیُن تہٕ تتہِ چلن نہٕ پتہٕ میانہِ جوانا باقٕے چیٖز۔ تتہِ ییٚلہِ اللہ تعالیٰ سُنٛد آرڈر چھُ یِوان، حُکُم چھُ یِوان، تتہِ چھُ سورُے قوم گژھان نیست و نابود۔ رب دپان، دِیِو پتہٕ کُن پٔتمٮ۪ن قومن کُن نظر، ییٚلہِ تِم نافرمان بنے، ییٚلہِ تِم خدایس نِش دوٗر گٔے، ییٚلہِ تِم اللہ تعالیٰ سٕنٛدِس پیغمبرس نِش دوٗر گٔے۔ اللہ تعالیٰ دوٚپنس، اے نوح، یِمو مون نہٕ وۄنۍ نہ چون فرمان تہٕ نہ مونُکھ خدایہِ سُنٛد فرمان۔ دوٚپنس، نوح نیر، پگاہ نیٖرزِ سُلی پننہِ گرِ نٮ۪بر۔ دوٚپنس، کیٛاہ دلیٖل میانہِ پروردگار؟ دوٚپنس، وۄنۍ چھُ مےٚ چٲنِس قومس انُن عذاب، وۄنۍ چھُ مےٚ چون قوم کرُن نیست و نابود، غرق چھُ کرُن یہِ قوم۔ اللہ تعالیٰ ہن اوٚن آب، سیلاب اوٚنُن، دپان، یِم کھٔتۍ پہاڑن پٮ۪ٹھ، توٚتُے ووت یہِ آب۔ یِم کھٔتۍ چوٹین پٮ۪ٹھ، توٚتُے ووت یہِ آب۔ ژٕ چھُکھا دپان بہٕ بسہٕ تھزرس تہٕ مےٚ واتہِ نہٕ آب کینٛہہ؟ ژٕ چھُکھا دپان بہٕ بناو پالتھیٖن کِس پٮ۪ٹھ مکان تہٕ بہٕ والہٕ، مےٚ یی نہٕ تورٕ؟ اڑٮ۪ن ووٚتھ پروردگار تورے، ترٛٹھ پیٚیہِ تورے، تورے وٲلِن تِم مکانہٕ دٔلۍ تھٔلۍ۔ اللہ اللہ، رب دپان، مجھ سے بچنے کی کوشش نہ کرنا، مجھ سے نہیں بچ سکو گے۔ کیازِ میٲنۍ پکڑ چھِ بڑٕ خطرناک۔ ان بطش ربک لشدید۔ ہتا گژھکھ کوٚت میانہِ جوانا، گژھکھ کوٚت میانہِ بایا، گژھکھ کوٚت میانہِ دوستا؟ ٲخٕر چھُے ژےٚ اورٕ تہِ واپس یُن، بیٚیہِ چھُے گژھُن أمسٕے ربِ کائناتس نِش کھڑا۔ اتہِ گژھن سوال، اتہِ گژھن جواب، اتہِ چھُے ژےٚ ہر کُنہِ سوالس جواب دیُن۔ قیامتٕکۍ دۄہ پکناوِ نہٕ پروردگار اکھ قدم توٚتام أمِس انسانس، یوٚتام نہٕ یہِ انسان پانٛژن سوالن گۄڈٕ کیٛاہ دِیہِ۔ عن شبابی، ون سا جوٲنی کیٛاہ کوٚرُتھ؟ جواب کٔمِس چھُس دیُن؟ یہِ چھے ژےٚ پتہ مےٚ کیٛاہ کوٚر، یہِ چھِ مے پتہ مےٚ کیٛاہ کوٚر۔ ون سا جوٲنی کیٛاہ کوٚرُتھ؟ ون سا عمرِ کیٛاہ کوٚرُتھ؟ عمر دِژمے، اتھ عمرِ ون سا یہِ مال اوٚنُتھ تہٕ اوٚنُتھ کتہِ؟ خرچووُتھ تہٕ خرچووُتھ کتہِ؟ علمے حٲصِل کوٚرُتھ تہٕ عمل کۭژاہ کٔرٕتھ؟ گوٚو ہر کُنہِ چیٖزس متعلق گژھِ سوال در روزِ محشرس اندر، لیکن تمہِ برونٛٹھ چھُ یہِ دُنیا میانہِ جوانا یُس نہٕ ژےٚ تہٕ مےٚ چھُ یَلَے ترٛاوان۔ اوے چھُ قرآنِ مجیدس منٛز اللہ تعالیٰ فرماوان، وَإِذَا الْبِحَارُ فُجِّرَتْ۔ دپان ییٚلہِ سمندرس آرڈر دی پروردگار، اے سمندر، نیر پننہِ حرکژ منٛز نٮ۪بر۔ یہِ نیرِ نٮ۪بر تہٕ سورُے گژھِ کیٛاہ؟ غرق۔ غرق گژھِ سورُے، بچہِ نہٕ کینٛہہ، بچہِ نہٕ کینٛہہ۔ وَإِذَا الْقُبُورُ بُعْثِرَتْ، إِذَا زُلْزِلَتِ الْأَرْضُ، رب دپان زمین نژناو۔ فرماوان یوٗت دوٗرِ زمین، یوٗتاہ دوٗرِ زمین، زندے گژھن انسان کتھ منٛز؟ ییٚلہِ زلزل کرِ زمین کیٛاہ؟ یہِ گژھِ دوٗر، یہِ گژھِ دوٗر، یہِ دوٗرِ۔ ییٚلہِ یہِ دوٗرِ، اتھ کیٛاہ گژھن؟ چاک، اتھ بنن چاک۔ زندے گژھن انسان کتھ منٛز؟ اللہ۔ زندے گژھِ انسان اتھ چاہس۔ کمہِ چیٖزُک چھُ طمع؟ کمہِ چیٖزُک چھُ ژےٚ تہٕ مےٚ طمع؟ کُس چیٖز چھُے ژےٚ یہِ طمع تھاوناوان وقتٕکہِ جوانہٕ؟ اے میانیو جوانو، میانیو عزیزو، یہِ گژھِ زندے أتھۍ چاہس منٛز۔ یہِ دپہِ ربس مولا، یہ کیا ہو گیا؟ إذا زلزلت الأرض زلزالها وقال الإنسان ما لها۔ انسان دپہِ پروردگارس، میانہِ خدایہِ، یہِ زمین راتھ تام سکوٗنس منٛز اوس، یعنی یہِ اوس حرکت منٛز اوس نہٕ کینٛہہ، یہِ اوس قرارس منٛز۔ از کیٛاہ گوٚو یتھ زمینس؟ وقال الإنسان ما لها۔ انسان دپہِ، میانہِ خدایا، یتھ زمینس کیٛازِ چھُنہٕ قرار؟ اے ربا، یتھ زمینس کیٛازِ چھُنہٕ سکوٗن؟ ییٚلہِ نہٕ یتھ زمینس سکوٗنٕے اوس، قرارے اوس، اللہ تعالیٰ ہن بنٲوِن پہاڑ۔ کیٛاہ بنٲوِن؟ پہاڑ بنٲوِن۔ یِم پہاڑ یوٗتاہ ہیوٚر چھُنہ، تیوٗت چھِ یِم زمینس تل۔ ییٖتیٛاہ یِم پہاڑ کیٛاہ ہیوٚر چھُ، تیوٗت کتہِ چھِ یِم؟ یِمو پہاڑو سۭتۍ میوٗل زمینس کیٛاہ؟ قرار۔ یِمو پہاڑو سۭتۍ میوٗل زمینس قرار۔ زمین بنیو، سکوٗت کوٚر زمینن اختیار، ورنہ اوس نہٕ زمینس کیٛاہ؟ قرارے، سکوٗنے، اطمینانے۔ اللہ اکبر میانیو جوانو، مگر قرار کرنو یہِ زمین پروردگارن۔ اللہ تعالیٰ سُنٛد نبی فرماوان، یِمے پہاڑ آسن قیامت کہِ دۄہ، یِم آسن گردِ ہِنٛدۍ پٲٹھۍ وُڑان۔ پہاڑ یِن تھوٚد تُلنہٕ، زمین گژھِ یَلہٕ۔ إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها وقال الإنسان ما لها۔ ییٚلہِ انسان ونہِ، خدایا، یتھ زمینس کیٛاہ گوٚو؟ اللہ تعالیٰ فرمایہِ وۄنۍ أتھۍ زمینس، ییٚلہِ گۄڈٕ زلزلہٕ انٮ۪س، مرن نہ سٲری، گژھن نہ کوٚت؟ وسن زمینس، چاک گژھِ، یِم کوٚت وسن؟ یِم وسن زمینس منٛز۔ امہِ پتہٕ فرماو، وأخرجت الأرض أثقالها۔ اے زمین، یُس مےٚ امانت یورٕ دیُتمے، گۄڈٕ مارکھ، پتہٕ کیٛاہ دپکھ؟ یِم امانت کڑ اورٕ واپس۔ اللہ تعالیٰ، وأخرجت الأرض أثقالها۔ اے زمین، یُس مےٚ امانت یورٕ دیُتمے، یہِ کڑ اورٕ واپس۔ نیرن یِم مردٕ امہِ قبرِ منٛز، امہِ چاہ منٛز، امہِ زمین منٛز واپس، نٮ۪بر نیرن، نٮ۪بر نیرن۔ یُتھُے یِم نٮ۪بر نیرن، وقال الإنسان ما لها۔ انسان گژھِ ہکا بکا روٗزِتھ، نہ وٕچھِ بلڈنگا کُنہِ، نہ وٕچھِ گٲڑیا کُنہِ، نہ وٕچھِ پہاڑا کُنہِ، نہ وٕچھِ کانٛہہ چیٖزٕے۔ مٲدان آسہِ پلین، ہموار مٲدان آسہِ۔ اما یہِ دپہِ، میانہِ رۄبا، یہِ کیٛاہ دلیٖل؟ میانہِ خدایا، یہِ کُس دۄہ؟ میانہِ پروردگار، یہِ کُس دۄہ؟ فرماوان رب دپٮ۪کھ، یِہوٚے ہا گوٚو قیامتُک دۄہ، ییٚمیُک مےٚ وعدٕ اوس کوٚرمُت۔ وقال الإنسان ما لها۔ یہِ دپہِ، واے میانہِ خدایا، یِہوٚے چھا قیامت؟ بیٚیِس أکِس جایہِ کوٚر پروردگار عالمیٖنن بیان، رب فرمایکھ، ہیا انسانا، تلا مےٚ وَن، یورے آکھ تہٕ یورٕ کیٛاہ اوٚنُکھ؟ ییٚتہِ پٮ۪ٹھ آکھ تہٕ تَتہِ کیٛاہ ترٛووُتھ؟ یہِ دی ڈٮ۪کس ژَنٛجہِ، یہِ دی میٲنۍ پٲٹھۍ کلس ژَنٛجہِ، دَپہِ، واے میانہِ خدایہِ، یہِ مےٚ دُنیاہَس منٛز کَرُن اوس تہٕ تہِ کوٚر نہٕ مےٚ کینٛہہ، یہِ نہٕ مےٚ کَرنُے اوس تی کوٚرُم تَتھ دُنیاہَس منٛز۔ اَپُز کوٚرُم اولادَن ہِنٛدِ باپَتھ تہٕ مےٚ اوس نہٕ کَرُن اَپُز، حرام کھیوٚم اولادَن ہِنٛدِ باپَتھ تہٕ مےٚ اوس نہٕ کھیوٚن حرام، سوٗد کھیوٚم اولادَن ہِنٛدِ باپَتھ تہٕ مےٚ اوس نہٕ سوٗد کھیوٚن کینٛہہ۔ اللہ اللہ، وقال الإنسان ما لها۔ یہِ دپہِ پروردگار عالمیٖنس، رۄبا، یہِ کُس دۄہ؟ دپان، بے نمازن ہٕنٛدۍ کمر آسن اتہِ جُکیمٕتۍ۔ یِم نہٕ میٲنۍ پٲٹھۍ نمازٕے پرن، یِمن آسہِ کمرن کیٛاہ ژامُت؟ بینڈ ژامُت۔ زمین آسہِ ترام، آسمانُک آفتاب آسہِ گۄناہ گارن کلن نزدیٖک۔ زمین آسہِ ترام تہٕ بینڈ گژھِ زمین سۭتۍ، امہِ ترامہٕ سۭتۍ، امہِ گرمی سۭتۍ أمِس گۄناہ گارس کمبر۔ یہِ دپہِ، رۄبا، واش کیازِ چھُم نہٕ نیران؟ واش گوٚژھُم نیرُن۔ رۄب دپٮ۪س، یِم گٔے تِمے کمبر، یِم نہٕ زانٛہہ میانہِ بارگاہہِ منٛز جُکے۔ یِم اذان بوٗزِتھ پارکن ہٕنٛز زیٖنت بنے، تھیٹرن ہٕنٛز زیٖنت بنے، بازرن ہٕنٛز زیٖنت بنے، مگر مسجد آیہِ نہٕ کینٛہہ۔ کیازِ؟ یہِ نے مالٕے ترٛوو یَلہٕ، یہِ نے مالن ترٛووُے یَلہٕ، دُنیاہن ترٛووُے یَلہٕ۔ رۄبے فرماوان، یا ایھا الذین آمنوا لا تلہکم اموالکم، اے ایمان انن والیو، یُتھ نہٕ تۄہہِ پنُن مال کَرِوٕ ہلاک۔ یعنی یُتھ نہٕ یِہوٚے دُنیا کیٛاہ کَرِوٕ؟ ہلاک کَرِوٕ۔ یُتھ نہٕ ژےٚ دُنیا کماوان کماوان ٲخرت مٔشتٕے گژھِ۔ یۄس حالت از برونٛٹھ 3 ؤری چٲنِس اتھ واجنس منٛز ٲس، سۄ چھنہٕ وٕنکٮ۪ن کینٛہہ۔ چھا؟ یُس میون جوان از برونٛٹھ 4 ؤری، 5 ؤری رۄپیس 20,000 دۄہس اوس زینان، سُہ چھُنہٕ از رۄپیس 2,000 تہِ دۄہس زینان۔ حالات چھنہٕ روزان صحیح۔ رب دپان، یہ پنے پلٹ جاتے ہیں۔ اتھ چھُ مین وجہ کہ وقتس پٮ۪ٹھ کوٚرہون نہٕ تۄہہِ یاد پروردگار کینٛہہ۔ یہِ ویو چھُ بدلان، یہِ ہوا چھُ بدلان، یہِ اتار چڑھاو چھُ یِوان۔ رب دپان، ہر دورس منٛز تھٲیوُن یاد کُس؟ چاہے تۄہہِ چھُو کینٛہہ، تمہِ ساتہٕ تہِ یاد، چاہے تۄہہِ نہ چھُو کینٛہہ، تمہِ ساتہٕ تہِ یاد۔ توے کوٚر نہٕ مےٚ امہِ برونٛٹھ اکھ حدیث مبارک بیان، نبی پاکن فرمو، ییٚمۍ دُنیاہس منٛز صرف آرامٕے یوت آسہِ وُچھمُت۔ تۄہہِ چھا یاد؟ ییٚمۍ دُنیاہس منٛز صرف کیٛاہ؟ ییٚلہِ قیامت کہِ دۄہ یہِ اننہٕ یِیہِ، امہِ پتہٕ یی أمِس وننہٕ، جہنم کِس أکِس نارس منٛز ییٚمِس گۄتہٕ کرنہٕ، یی امہِ منٛز واپس کڑنہٕ۔ أمۍ آسہِ نہٕ دُنیاہس منٛز سختی وُچھمٕژ زٕہٕنۍ، صرف کیٛاہ آسہِ أمۍ وُچھمُت؟ ییٚلہِ أمِس جہنمس منٛز اکھ گۄتہٕ یی کرنہٕ، أمِس دپہِ رۄب، وَن سا، آرام چھُتھ زانٛہہ وُچھمُت؟ امہِ اکہِ گۄتہٕ سۭتۍ گژھِ أمِس سورُے آرام مٔشِتھ۔ یہِ دپہِ، آرام کیُتھ چھُ آسان؟ رۄبا، مےٚ چھَنہٕ پتہ آرام کیُتھ چھُ۔ آرام کمہِ آیہِ چھُ آسان؟ مےٚ چھُنہٕ زندگی منٛز زانٛہہ آرامٕے وُچھمُت۔ اتھ برعکس یی بیٛاکھ شخص اننہٕ، مگر أمۍ آسہِ دُنیاہس منٛز صرف کیٛاہ وُچھمٕژ؟ سختی یٲژ، مگر أمۍ آسہِ نہٕ خۄداے مٔشرومُت۔ أمۍ آسہِ سختی منٛز تہِ یاد تھوٚومُت ذاتِ پاکہِ حضرتِ۔ رب دپٮ۪س، دِیِو أمِس جنتس منٛز اکھ گۄتہٕ۔ ییٚلہِ جنتہٕ کِس اتھ نہرِ منٛز اکھ گۄتہٕ یی أمِس دِنہٕ، یی نٮ۪بر کڑنہٕ، وَن سا، سختی چھَتھ زانٛہہ وُچھمٕژ؟ یہِ دپہِ اورٕ خۄدایس، رۄبا، سختی کِژھ چھِ آسان؟ سختی کِژھ چھِ آسان؟ مےٚ چھَنہٕ پَے سختی کَمہِ آیہِ چھِ آسان۔ بزرگانِ دیٖنن آیہِ سختی واتناونہٕ۔ شیخ نور الدین نورانی علیہ الرحمہ آو ژلراونہٕ۔ مگر وان تھزر کٔمۍ سٕنٛدِ خٲطرٕ؟ بجر کٔمۍ سٕنٛدِ خٲطرٕ؟ اَکہِ دۄہ درٛاو، دَو دَو چھِ چلان، نصر باب چھُ سۭتۍ۔ اتی پکان پکان گٔے، اتٮ۪تھ چھِ دعوتہ چلان، نصر باب ووتُس، حضرت نظرا دِمو، ییٚتہِ چھُ وازوانہ چلان۔ دوٚپنس، نا میانہِ یارٕ، پکھ سیوٚدُے پکو۔ دپان اندر ییٚلہِ ژاے، ژھیٚنمٕتۍ پلو چھِ لٲگِتھ، پیوندار چھُنا؟ یِم ییٚلہِ اندر ژاے، دروازٕ پٮ۪ٹھے کٔڑِکھ نٮ۪بر۔ کیٛاہ کٔڑِکھ؟ ہے نیر سا، ہے متٮ۪ن ہٕنٛز چھَنہٕ ییٚتہِ کٲم، ییٚتہِ کیٛاہ فقیٖرن کٲم؟ ییٚتہِ چھَنہٕ دعوت یِمن۔ درٛاے نٮ۪بر، دوٚپنس، نصر باب، وَنے مےٚ نا۔ دوٚپنس، حضرت غلطی گٔے۔ دوٚپنس، وۄنۍ وَنے بٕے، کیٛاہ کرو؟ چۄگا ژھُنُن میٲنۍ پٲٹھۍ نہ۔ دستارا گوٚنڈُن، مخملیا گٔنڈُن، رِدا ترٛٲوُن پٮ۪ٹھ تہٕ ووٚتھ تہٕ درٛاو۔ اندر ییٚلہِ ژاو، ساروی کوٚر ویلکم۔ مۄل کتھ؟ مۄل چھُنہ لباسس، ساروی کیٛاہ کوٚر؟ ویلکم۔ اژِو حض اندر، کھیٚیِو حض 10 سِنۍ ترٛٲیِکھ برونٛٹھ کنہِ۔ علمدارن کوٚر ییٚمہِ آیہِ یِمن نرٮ۪ن، دوٚپنکھ، زیٹھیو نریو، کھیٚیِو، کھیٚیِو، ییٚتہِ ہا چھُ عزت تۄہے۔ ییٚتہِ چھُ عزت تِمنٕے، یِم دُنیا پرست بنے، یِمو حرام رزق کمو۔ اللہ، اللہ میانیو جوانو، تِمن پٔزیارٮ۪ن چھنہٕ دُنیاہس منٛز کٕہٕنۍ تہِ حیثیت، کٕہٕنۍ تہِ وقار، کٕہٕنۍ تہِ مقام دُنیاہس منٛز، لیکن تتہِ چھُ تِمنٕے مقام۔ آہا، تتہِ چھُ تِمنٕے مقام۔ ییٚتہِ آیہِ بلال حبشی رضی اللہ تعالیٰ عنہس تتہِ سیٚکہِ پٮ۪ٹھ چوب دِنہٕ، تتہِ میٚژِ پٮ۪ٹھ چوب دِنہٕ، أمِس آیہِ زِندٕ سٕے کٔنٛڈۍ لوریو سۭتۍ چوب دِنہٕ، یا زِندٕ سٕے کُلِس سۭتۍ بنٛد کرنہٕ، أمِس آیہِ میکھٕ ٹھاسنہٕ، اللہ یِمن اتھن کُلٮ۪ن سۭتۍ۔ اللہ، اللہ، اے بلال، یہِ گوٚو دُنیاہس منٛز مقام، لیکن ٲخرتُک مقام چھُے رۄب سٕنٛدِس بارس منٛز واریاہ تھوٚد بُلند مقام۔ اللہ تعالیٰ فرماوان، نبی تاجدارن فرمو، یِمو دُنیاہس منٛز صرف کیٛاہ وٕچھ؟ سختی وٕچھ، سختی وٕچھ، مگر ٲخرتس منٛز آسہِ تِمن ضروٗر کیٛاہ؟ أمِس یی کرنہٕ جنتہٕ کِس اتھ نہرِ منٛز گۄتہٕ، یی نٮ۪بر کڑنہٕ، وَن سا سختی چھتھا وٕچھمٕژ؟ یہِ دَپہِ، سختی کِژھ چھِ آسان؟ مےٚ چھَنہٕ پَے سختی کَمہِ آیہِ چھِ۔ اَکہِ گۄتہٕ سۭتۍ۔ ہُمِس گژھِ اَکہِ گۄتہٕ سۭتۍ سورُے آرامٕے مٔشِتھ۔ نمروٗد، قارون، فرعون، حماد، یِمو زن دُنیاہس منٛز دُنیہٕچ دولت کمٲو، مگر خۄداے گوکھ مٔشِتھ۔ تمہِ آیہِ گژھِ نہٕ انسان بنُن۔ وَأَخْرَجَتِ الْأَرْضُ أَثْقَالَهَا۔ رب دپہِ زٔمیٖنس، مےٚ سا دیُتمے یورٕ امانت، یہِ دِ واپس، کیازِ وُنہِ چھُ یِمن حساب کتاب ہٮ۪نَے۔ وُنہِ چھِ یِمن پرٛژھٕ گٲر کرنَے۔ یہِ پرٛژھٕ گٲر کِژھ آسہِ، اللہ تعالیٰ چھُ بہتر زانان۔ یہِ حساب کمہِ آیہِ آسہِ، رب چھُ بہتر زانان۔ وَأَخْرَجَتِ الْأَرْضُ أَثْقَالَهَا۔ سورہ انشقاقس اندر بیٚیہِ جایہِ فرماوان رب، وَإِذَا الْأَرْضُ مُدَّتْ وَأَلْقَتْ مَا فِيهَا وَتَخَلَّتْ وَأَذِنَتْ لِرَبِّهَا وَحُقَّتْ۔ اللہ تعالیٰ فرماوان، اور جب زمین کو دراز کر دیا جائے گا، ییٚمہِ دۄہ زٔمیٖن یی کیٛاہ؟ دوٗر کرنہٕ، ییٚمہِ دۄہ زٔمیٖن یی وہراونہٕ، اتھ گژھن چاک، یِم انسان گژھن زِندَے کتھ منٛز؟ ہتا میانہِ جوانا، ییٚلہِ زلزل چھُ یِوان، کیٛاہ چھُ یِوان؟ نیٚچوِس چھا مول روزان یاد؟ ماجہِ چھا کوٗر روزان یاد؟ ییٚمِس یپٲرۍ موقعہٕ یِوان ژلنس، سُہ چھُ تپٲری ژلان۔ مےٚ دوٚپ، ژےٚ وُمُر وٲژٕے اولاد اولاد کران، ییٚمِس تہِ کٔرۍ زِ تھپھ، یہِ تہِ کٔڑۍ زِ اتس تھپھ کٔڑِتھ نٮ۪بر۔ نہ نہ، یہِ کران پننِسٕے پانس رٲچھ۔ یِہے چھِ حقیٖقت۔ رب چھُے دپان، یہِ گوٚو وُنہِ امیُک کیٛاہ؟ اشارہ یوت، حالانکہ چھُنہٕ وُنہِ مکمل زلزلہٕ۔ ییٚمہِ دۄہ سُہ زلزلہٕ یِیہِ، اذا زلزلت الارض اثقالها، فرماوان، سُہ زلزلہٕ آسہِ خطرناک، ژلنٕچ روزِ نہٕ گُنجٲیش۔ رب چھُے دپان، پتہٕ کوٚت ژلکھ؟ تتہِ روزِ نہٕ ژلنٕچ گُنجٲیش کینٛہہ۔ عرب واتہِ بیٚیہِ پننِس حالتس پٮ۪ٹھ برابر۔ عرب واتہِ بیٚیہِ گژھن مدیٖنس منٛز تِمے خضر، تِمے باقٕے چیٖز، تِمے معاملات گژھن مدیٖنہ منورس منٛز دوبارٕ بیٚیہِ، یِم تتہِ ٲسۍ گژھان۔ حالت گژھِ بیٚیہِ مدیٖنٕچ سۄے۔ 40 ؤری برونٛٹھ، قیامت یِنہٕ برونٛٹھ کٔژ ؤری؟ گژھِ گۄڈٕ مدیٖنٕچ حالت بیٚیہِ تَمہِ آیہِ، ییٚمہِ آیہِ مدیٖنہٕ، تَتھ آسہِ مین وجہ بے حیٲیی۔ تَتھ آسہِ مین وجہ بے حیٲیی۔ تَتہِ نیرن منافقین نٮ۪بر، کیازِ مدیٖنہٕ کرِ پنٕنۍ زٔمیٖن پاک۔ مدینہ منورہ دی نہٕ مدیٖنس منٛز أکِس منافقینس تہِ جاے۔ تِم منافقین نیرن نٮ۪بر تہٕ رلن کٔمِس سۭتۍ؟ دجالس سۭتۍ۔ رلن کٔمِس سۭتۍ؟ دجالس سۭتۍ۔ تِمنٕے منافقینن ہٕنٛز جماعت۔ وقتہٕ کیو میانیو جوانو، اللہ تعالیٰ کرن بیان، وَإِذَا الْأَرْضُ مُدَّتْ۔ دپان، ییٚمہِ دۄہ زٔمیٖن یی کیٛاہ؟ چاک کرنہٕ، چاک کرنہٕ۔ اہن حظ میانہِ خدایو، اور جو کچھ اس میں ہے، زمین اسے باہر نکالے گی۔ کینٛژھا کتھ منٛز چھُ؟ زٔمیٖنس منٛز۔ وَأَلْقَتْ مَا فِيهَا، وَأَلْقَتْ مَا فِيهَا وَتَخَلَّتْ۔ اللہ تعالیٰ فرماوان، یہِ کینٛژھا زٔمیٖنس منٛز آسہِ، زٔمیٖن چھکہِ سۄ یکدم نٮ۪بر۔ حساب چھُ دیُن، مہ کر یتھ دُنیاہس سۭتۍ محبت، مہ کماو اَپزِ طریٖقت سۭتۍ پنٕنۍ زندگی، مہ کر برباد۔ آز چھُ مُسلمان سوٗدی کاربار کران، سوٗدی کاربار۔ ییٚمِس نِش رۄپیہِ چھےٚ نا رۄپیہِ، سُہ چھُ بیٚیِس غریٖبس، یُس نا محتاج وۄنۍ آسان، دَپان، بہٕ دِمے رۄپیہِ لَچھ وۄزُم، مگر اَکہِ ریٚتہِ چھُے مےٚ دیُن 1,20,000۔ یہِ کیٛاہ کران یہِ؟ یہِ چھُنہ سوٗد کران؟ یہِ چھُ سوٗدُک کاربار چلاوان۔ سوٗدس پٮ۪ٹھ چھُ پننٮ۪ن عیالن پالان۔ نبی پاک علیہ الصلوۃ والسلامن فرمو، زمانہٕ واتہِ، اکھ تہِ بچہِ نہٕ سوٗدٕ نِش۔ یُس وۄنۍ بچہِ، تیٚلہِ تہِ لارِ تٔمِس سوٗدٕچ گرد۔ بٔچِتھ ہیٚکہِ نہٕ، تیٚلہِ تہِ لارٮ۪س کیٛاہ؟ سوٗدٕچ گرد۔ ژٕ تہٕ بہٕ دَپان، مولوی صٲبا، مےٚ کر دُعا، بہٕ گوٚژھُس آباد گژھُن۔ مولوی صٲب چھُ دۄہ رات مٔشیٖدن منٛز کیٛاہ منٛگان؟ دُعا، مگر اثرا چھُنہٕ یِمن دُعاہن۔ اتھ چھُ مین وجہ، مین چیٖز میانہِ جوانا، سوٗدٕچ رۄپے، سوٗدُک کاربار، حرام بزنس، حرام کاربار۔ حلالس چھِ برکت، حلالس چھِ، حرامس چھنہٕ۔ حرامس چھو نہٕ برکت۔ خدایس کر زارٕ پار، دوٚپُس، مےٚ کر حلال روزی عطا۔ دعا ٲسۍ منٛگان جناب محمد۔ کیٛاہ دعا؟ اللهم إني أسألك علما نافعا۔ ربا، سُہ علم کرُم عطا یُس نفع بخش آسہِ۔ کیٛاہ آسہِ؟ سُہ علم دیٖزٮ۪م ییٚمہِ سۭتۍ مےٚ پانس اصلاح گژھِ۔ ییٚلہِ پانس اصلاح گوٚو، بوزن وٲلِس گوٚو پانے، گوٚو نا؟ وعملا متقبلا۔ پتہٕ ٲسۍ منٛگان ورزقا طیبا۔ خدایا، حلال روزی کٔرزٮ۪م عطا، حلال رزق کٔرزٮ۪م عطا، پاک رزق کٔرزٮ۪م عطا۔ ییٚلہِ نہٕ پاک رزق خٲطرٕ ژےٚ تہٕ مےٚ دُہٕے کوٚر، مکان بنوو حرام کٮ۪ن پونٛسن، پٔتۍ کِنۍ تھوس لیکھِتھ برونٛٹھ کنہِ فضل، هذا فضل ربي، یہِ چھُ میٲنِس رۄب سُنٛد فضل۔ مےٚ دوٚپ، یہِ کتہِ گوٚو پٲدٕ؟ یے حرامُک پونٛسہٕ، یے لُکن ہُنٛد خوٗن، اتھ منٛز لُکن ہُنٛد میانہِ جوانا پونٛسہٕ، یہِ کتہِ گوٚو پتہٕ خدایہِ سُنٛد فضل پٲدٕ؟ چھُنا؟ الا ماشاء اللہ۔ کینٛہہ چھِ تِم یِمو پنُن پان حلال روزی پٮ۪ٹھ کموو اور حلال رزقٕے کوٚرُکھ پننٮ۪ن بچن پرووایڈ۔ دوٚپُکھ، حرام کھٮ۪مو نہٕ، خاص کر تمہِ ساتن ییٚلہِ ژےٚ دُنیہُک کانٛہہ عہدٕ چھُے دِوان، ییٚلہِ ژےٚ کانٛہہ دُنیہٕچ عہدٕ دٲری چھےٚ یِوان دِنہٕ۔ کُنہِ تہِ معاملس منٛز، امہِ ساتہٕ گژھِ أمِس روزُن خوف کٔمۍ سُنٛد؟ پروردگار سُنٛد۔ کانٛہہ تہِ کٲم، ڈاکٹر چھُ، أمِس دیُت پروردگارن یہِ عزت، یہِ عہدٕ، یہِ دیُتنس پروردگارن یہِ مقام، أمِس چھُ اصل سیلری ہن چلان۔ ضروٗری چھُنہٕ أمِس سُہ دوا لیکھنٕچ ضروٗرت کینٛہہ یُس نہٕ مُنٲسِب آسہِ أکِس پیشنٹس خٲطرٕ۔ یہِ لیکھِ سُے یتھ منٛز پیشنٹس تہِ کیٛاہ واتہِ؟ آرام واتہِ، فٲیدٕ واتہِ۔ آز چھِ سٲری دِوان امہِ آیہِ نالہٕ، دپان، ہتہٕ حض دوا کھٮ۪وان مگر فرقا چھنہٕ۔ ایکچُلی چھنہٕ أمِس پیشنٹس پتہ آسان بہٕ کیٛاہ چھُس کھٮ۪وان۔ یہِ چھُ پتہ کٔمِس؟ ڈاکٹر صٲبسٕے بہٕ کیٛاہ چھُس لیکھان، چھنا؟ یا یہِ چھُس بہٕ، بہٕ چھُس قومُک ڈاکٹر اکھ۔ یہِ چھُنہٕ ڈاکٹرٕے یوت، یہِ چھُ ہر کانٛہہ طبقہٕ۔ روٗڈ ترٛاوَن وول، أمِس چھُ برابر ترٛاوٕنۍ روٗڈ، چھَنا؟ مگر یہِ چھُنہٕ برابر ترٛاوان کینٛہہ۔ وجہ کیٛاہ چھُ؟ خوف چھُنہٕ کینٛہہ۔ تیٖل ترٛاوَن وول، أمِس چھُ برابر تیٖل ترٛاوُن، مگر ترٛاوان چھُنہٕ کینٛہہ۔ وجہ کیٛاہ؟ وجہ چھُ خوف چھُنہٕ کینٛہہ۔ ٹیچر، أمِس چھُ ہر کانٛہہ 9 ٹُو 4 ڈیوٹی 5 منٹ کے لیے، مگر دِوان چھُنہٕ کینٛہہ۔ وجہ کیٛاہ؟ خوف خدا چھُنہٕ کینٛہہ۔ مزوٗر، یہِ دَپان، مےٚ چھُنہٕ مٲلِک وٕچھان کینٛہہ، فی الحال کرہوس۔ أمِس چھُ چیٖز ژور مٲلکَس اَنٕنۍ، یہِ چھُ ژور تھاوان ایکسٹرا، پَتہٕ لیکھان بٕتھِ مٲلکَس، وَلہٕ حض کینٛہہ چھُنہٕ پَرواے۔ وجہ کیٛاہ چھُ؟ وجہ چھُ خوف چھُنہٕ کینٛہہ۔ ہر کُنہِ معاملَس منٛز چھُنہٕ اَسہِ اللہ تعالیٰ سُنٛد ڈر، خوف چھُنہٕ اَسہِ کینٛہہ۔ وجہ چھُ دُنیا گوٚو غٲلب۔ دُنیا یوٚتام نہٕ اَسہِ محبت اَمہِ چیٖزُک کم گژھِ، ٲخرت گژھِ نہٕ اَسہِ یاد کینٛہہ، ٲخرتُک گرٕ پیٚیہِ نہٕ اَسہِ یاد کینٛہہ۔ اس لیے میانیو جوانو، میانیو بزرگو، رب فرماوان، اذا زلزلت الارض زلزالها۔ پٔرۍزیو یورٕ گٔژھتٕے، یہِ سورہ شریف گژھِ پانہٕ تہِ پرُن، اتھ گژھِ تھوڑا تفسیٖر ہن تہِ پرٕنۍ، اتھ گژھِ ترجمہٕ ہن تہِ پرُن۔ امہِ سۭتۍ کیٛاہ چھُ گژھان؟ امہِ سۭتۍ گژھِ دُنیہُک محبت پانے کم۔ یہِ چھُنہٕ ضروٗری کینٛہہ أسۍ آیہِ جمعہ دۄہ تہٕ اوٚڑ گٲنٛٹہٕ دیُت مٔشیٖد منٛز تہٕ وَلہٕ مولوی صٲبٕنۍ کٲم چھِ واز پرٕنۍ تہٕ ؤتھۍ تہٕ درٛاے۔ نہ، امہِ پتہٕ چھُ یہِ گرِ کھولُن۔ امہِ پتہٕ چھِ گرِ اتھ مطالعہ پانہٕ کرُن۔ تلہ بہٕ وٕچھے مےٚ از جمعہ دۄہ واز بوٗز، یہِ واز کتھ حدس تام چھُ صحیح۔ أسۍ گژھو یہِ واز شامس پننٮ۪ن گرِکٮ۪ن بٲژن تہِ ونٕنۍ۔ أسۍ گژھو پننہِ خاندارنہِ تہِ ونُن، تاکہِ تٔمِس تہِ گژھِ ییٚمہِ دُنیہٕچ ماے تہٕ محبت کم۔ رب دپان، اذا زلزلت الارض زلزالها واخرجت الارض اثقالها وقال الانسان ما لها یومئذ تحدث اخبارها۔ بس، یہِ کرٕ بہٕ نَیہِ جمعہ بیان۔ یومئذ تحدث اخبارها، ییٚمہِ دۄہ چانہِ تہٕ میانہِ خبرٕ ننہِ کڑِ ذاتِ پاکہِ حضرتِ اللہ۔ یہ خبریں ہیں کیا؟ یِم کتِکۍ چھِ أسۍ یِم کران یِم اعمال تہٕ کِتھ پٲٹھۍ گژھن تتہِ یِم رونما؟ یہِ بوزو انشاءاللہ نٔیِس جمعہس پٮ۪ٹھ۔ تۄہہِ سۭتۍ کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔